بسم اللہ الرحمن الرحیم۔ سون کلاس چھُ ٲٹھمہِ ہُنٛد، سبجیکٹ چھُ کشمیٖری۔ سٲنِس سکوٗلَس چھُ ناو UPS مقامی شاہ ولی۔ آز چھِ آتھوار، اَسہِ یُس سبق آز پَرُن چھُ، ٹاٹھیو بچو، واریاہ سبق پٔرۍ اَسہِ یِم کِتابہِ ہٕنٛدۍ۔ آز چھِ اَسہِ پَرٕنۍ اَکھ نظم اَکھ، اَتھ چھُ ناو رفاقت۔ تُہٕنٛزِ کِتابہِ چھُ پیج نمبر 33، یعنی 33۔ أتھی منٛز چھِ یہِ نظم اَکھ۔ یہِ چھِ لیٖچھمٕژ شٲعر، أمِس چھُ ناو محمد امیٖن کٲمِل۔ یہِ چھِ أکِس جاناوارَس مُتعلِق أمۍ نظم لیٖچھمٕژ۔ تُہۍ تہِ کٔڑِو پَنٕنۍ کِتاب، برٛونٛہہ کَنہِ تھاوو۔ پَتہٕ چھِ اَسہِ کِتابہِ کُن وٕچھِتھ یہِ وٕچھُن کہِ اَسہِ گژھِ تَگُن پَرُن تہِ، پَتہٕ سَمجھُن تہِ، أسۍ گژھو پانہٕ ہٮ۪کٕنۍ پَتہٕ لیٖکھِتھ تہِ۔ اور بیٚیہِ چھِ اَسہِ یہِ سَمجھُن مُدعا تہٕ مقصد کیٛاہ چھُ اَمہِ نظمُک۔ اَتھ چھِ پٮ۪ٹھٕ کَنۍ پانٛژھ شےٚ لفظ أمۍ دِتمٕتۍ۔ گۄڈٕنیُک لفظ چھُ راہ مُسافِر۔ أسۍ چھِ اُردو پٲٹھۍ تہِ لیکھان مُسافِر۔ لیکِن ییٚتہِ چھُ أمۍ لیوٗکھمُت، یَتھ چھِ نِشٲنی کینٛہہ، یَتَتھ چھُس پیش، یَتَتھ چھُس ٲ، یَتَتھ چھُس پھیرے پھِر۔ گوٚو، ییٚمہِ سۭتۍ کیٛاہ پَرو یَتھ أسۍ؟ مُسٲفِر، راہ مُسٲفِر، حالہِ حٲران، حٲران، ییٚمہِ سۭتۍ چھِ أسۍ پَران حٲران یَتھ۔ گُلِوَر، سکھر، زُتِنۍ، مَشٲلۍ، بشر، أچھ بُکۍ۔ اوٚش اِنس چھِ أچھ بُکۍ وَنان۔ پَتہٕ پَرون أسۍ یہِ نظم۔ بُلبُلا تھَرِ پٮ۪ٹھ أکِس روٗزِتھ گوٚمُت، راہ مُسافِر روومُت، وَتہِ پٮ۪ٹھ پیوٚمُت۔ کُس چھُ روومُت؟ بُلبُل۔ خوفہٕ ہوٚت أنٛدۍ پٔکۍ وٕچھان، أچھ بُکۍ یِوان۔ پٲنۍ پانَس سۭتۍ پَشتاوان وَنان، حالہِ حٲران ہیوٗ دۄہَس پھیوٗرُس ژۄپٲرۍ، پانَس وَنان بُلبُل۔ پھل پھلٮ۪ن پَتھ زُو مےٚ لوسُم لٲرۍ لٲرۍ۔ آلہِ نِش چھُس دوٗر پیوٚمُت شام گوم، یَتھ گٔٹِس منٛز کور گژھٕ وٕنۍ کیٛاہ بَنیوم۔ ہوش ہٮ۪س وقتُک مےٚ از روٗدُم نہٕ کانٛہہ، گُلۍ وَراہ یُتھ چھُم نہٕ گوٚمُت عُمرِ زانٛہہ۔ بُلبُلَس نَکھٕ تَل زُتِنۍ اَکھ درٛاے نٔنۍ۔ اَسہِ چھُ وٕچھمُت سُہ راتھ کِس، سُہ لۄکُٹ اَکھ جانوَر اَکھ چَمکان آسان۔ تٔتھۍ چھُ أمۍ لیوٗکھمُت زُتِنۍ۔ پرٛزلوُن تارُک مَشٲلیا زۄتہٕ وٕنۍ۔ بُلبُلَس کُن وَننہٕ لٔج کانٛہہ غم مہٕ بَر۔ چھُس بہٕ حٲضِر خدمتس، حُکما ژٕ کر۔ ژونٛگ ہِش زوتان چھُ، وٕچھ کیٛاہ میٲنۍ تن۔ سیٖنہٕ چھُم بے کیٖنہٕ، دِل شُد صاف من۔ وقتِ مُشکِل گژھِ نہٕ ترٛاوٕنۍ زانٛہہ تہِ آش۔ اِنسانس گژھِ ہٮ۪متھ آسٕنۍ۔ کر سکھر وتھ، ترٛاو غم، ہاوَے بہٕ گاش۔ دُنیاہس منٛز تِم بشر، تِم لُکھ چھِ جان۔ بشر گٔے اِنسان۔ یِم رفاقت اکھ أکِس آسن کران۔ تۄہہِ آسیو توٚرمُت فِکرِ، یہِ نظمِس چھُ پٮ۪ٹھ کَنی لیکھِتھ اَمیُک ٹایٹل رفاقت۔ رفاقت گٔے ہمدردی، اکھ أکِس اکار بکار یُن۔ پتہٕ وٕچھِو تُہۍ، یہِ گٔے جانورن ہٕنٛز دٔلیٖل۔ أکِس جانورس چھِ آمُت تھوڑا مُصیٖبت، بیٛاکھ جانور آو، حالانکہِ لۄکُٹ چھُ، بالکل پھۄکہٕ سۭتۍ چھُ ہوکُن یِوان لاینہٕ دٔرِتھ، لیکن أمۍ تہِ کٔر تِژھ رفاقت، ہمدردی أمِس جانورس۔ ہُہ اوس انہِ گٔٹِس منٛز آمُت ولنہٕ، وَتھ ٲسٕس روومُت۔ ہُمِس یوٗتاہ طاقت اوس اللہ تعالیٰ ہن دیُتمُت، تٔمۍ کٔر کوٗشِش اکھ، نٔمِس دوٚپُن، "ژٕ بڑا ہٮ۪متھ، ژٕ مہٕ گھبراو کینٛہہ، ژٕ مہٕ کھۄژ کینٛہہ، بہٕ چھُس ژےٚ سۭتۍ۔" یِتھ پٲٹھۍ چھِ یہِ تران فِکرِ، ییٚلہِ أکِس اِنسانَس کانٛہہ پریشٲنی آسہِ، کانٛہہ مُصیٖبت آسہِ، تَس اِنسانَس پَزِ اَسہِ کیٛاہ کَرُن؟ ہٮ۪متھ دیُن، دِلاسہٕ دیُن، مدد کَرُن۔ ییٖژاہ اِنسان سٕنٛز کوٗشِش آسہِ، اگر اِنسان تَس ہٮ۪متھ دی نہٕ کینٛہہ، مدد کَرٮ۪س نہٕ کینٛہہ، سُہ اِنسان چھُ واریاہ مُصیٖبتَس منٛز یِوان وَلنہٕ۔ اَمہِ نظمہِ سۭتۍ لوٚگ اَسہِ یِہوٚے پَتہ کہِ ییٚمہِ ساتہٕ أسۍ کُنہِ ساتہٕ مُصیٖبتَس منٛز کانٛہہ وٕچھون، تَس گژھو أسۍ فوراً سُہ مُصیٖبت دوٗر کَرنٕچ کوٗشِش کَرٕنۍ۔ تہٕ باقٕے پَرو أسۍ بیٚکہِ ساتہٕ۔